ہے، کیٛازِ اوس نہٕ روزان اِستاد؟ تَس ٲسۍ زنجیٖرٕ باد۔ أکِس أکِس دوزدارس آلو اُستخان پھُٹرٲومٕتۍ۔ کیٛاہ اوس؟ افسرو، افسرو، ییٚمۍ وُچھ پٔتۍ مدہُک باب بہٕ تہِ اَژٕ۔ باقٕے کَوثرو، دَپَس مےٚ چھُ اِذنہِ وِلایت۔ مُشکِل کُشا چھُ آگہٕ۔ یَس یَس مُشکِل چھُنا، یَس یَس مُشکِل چھُ، سُہ ؤنِو وۄنۍ البتہ۔ سلام تہِ کَرمَس مُشکِل کُشا۔ دَپوس، اِمام حسینُن واسطہٕ چھِ خۄدا۔ کٔرِتھ وا مدہُک باب بہٕ تہِ اَژٕ۔ باقٕے کوثرو، دَپَس مےٚ چھُم اِذنہِ وِلایت۔ ییٚلہِ سلام کرس، کیٛازِ ییٚلہِ زارٲزی کرِ نا دوزدار، مولا چھُنہٕ تاب یِوان، سُہ چھُ جلدی بُلاوان أمِس دوزدارس، جلدی کران قبوٗل۔ مُشکِل کُشا چھُنا، مُشکِلس چھُس آسان کرُن، مگر اَتہِ ما چھِ أمِس أمسٕے یٲژ سلام کرٕنۍ۔ ییٚلہِ برٛونٛہہ کُن پکہِ، ییٚلہِ برٛونٛہہ کُن پکہِ، بہٕ چھُس أتی بس کینٛہہ مِصرٕ وَلہٕ۔ ییٚلہِ برٛونٛہہ کُن پکہِ، ییٚتہِ چھِنہ واریاہ زوار یِم گٔمٕتۍ آسان۔ حٲج چھِنہ گٔمٕتۍ ییٚتہِ، حاجو تہِ آسہِ وُچھمُت۔ کیٛازِ زٲیرَس چھِ آسان یہِ خٲہِش۔ بہٕ وَنہٕ کلام، تُہۍ دیٖزِ کَن۔ مےٚ چھَنہٕ تَگان ہُتھ کٔنۍ پَرنہِ مرضی کینٛہہ، یوٚتام نہٕ بہٕ برابر واتناو تۄہہِ نِش مقصد حضرت زہراہَس۔ مےٚ چھِنہٕ یِوان پانَس سَمٕجھ۔ ییٚتہِ چھِ سٲلِم کورِ مٲلۍ زانان۔ ییٚتہِ چھِ سٲلِم میانہِ کھۄتہٕ چھِ صاحبِ فہیٖم۔ ہر اکھ چھُ زانان جناب زہرا چھُ پادشاہ باے دیٖنہٕ دُنیا۔ اگر سُہ مٲلِک چھُ، مگر مےٚ چھُنہٕ پانس تہِ یِوان سمجھ۔ یا زہرا، یا زہرا، امیر المومنین علیہ الصلوۃ والسلامس کیازِ پیٚیہِ 40 قبرٕ کھنٕنۍ؟ مےٚ چھُنہٕ پانس تران سمجھ۔ پرٛژھِو کٲنٛسہِ حاجس، پرٛژھِو کٲنٛسہِ حاجس، بہٕ ما وَنہٕ غلط۔ دپان ییٚلہِ تتٮ۪ن چھُ واتان، کیازِ زٲیِر گوٚو زٲیِر، سُہ حج ٲسۍتن، أمِس چھُنہٕ آسان ارمان، بہٕ کرا جناب زہراہس تہِ سلام، مگر کرنس چھِنہٕ دِوان۔ دپان حضرت زہرا سٕنٛدِ غریٖب۔ ییٚتہِ چھُ پرٛژھنَس یِوان یی، تَتہِ پرٛژھو، تَتہِ وَنان یہِ کیٛاہ وَنان؟ آز تہِ چھُنہٕ واگُزار۔ ییٚمِس ییٚمِس یاد آیہِ نا جناب زہرا، سُہ وَنہِ یَلہٕ کران۔ آز تہِ چھُنہٕ واگُزار۔ سلام تِمن کا۔ جان مٲلِس۔ چھُنہٕ واگُزار تِمن کار۔ سایرو سُہ حال زانہٕ۔ دَپان، یہِ زٲیِر آسہِ نا ہٮ۪وان سلام کَرٕنۍ، اَز تہِ پرٛژھِو تُہۍ تِمَن حاجی، دَپان، یَتھ چھِ کَران آلو۔ واپس کٔرِو، یعنی سلام چھِ دِوان کَرنہٕ۔ مگر ییٚمہِ ساتہٕ یہِ زوار آسہِ دَپان، بہٕ کَرٕ ہا سلام جنابِ زہرا، بہٕ کَرٕ ہا یِمَن بیکس قبرَن سلام۔ مگر یقیٖن چھُم، یقیٖن چھُم، جنابِ زہرا آسہِ قبرِ منٛز دِوان آلو۔ سُہ آسہِ دِوان ضروٗری ییٚمہِ ساتہٕ آلو۔ کیٛازِ؟ سُہ آسہِ وَنان، مےٚ ہسا وُنہِ تہِ ظُلمہٕ لار چھِ۔ اَز تہِ چھُنہٕ واگُزار تِمن کار۔ سُہ حال زانہٕ۔ ییٚتہِ کۭتیٛاہ دوست؟ أسۍ کرو نیت جناب زہرا سٕنٛدِ بیکس۔ اَز تہِ چھُنہٕ واگُزار تِمن کار۔ حال زانہٕ۔ چھُنہٕ واگُزار تِمن کار۔ حال کُس حال؟ بس، بہٕ دِمہٕ یاد۔ ییٚتہِ چھا کانٛہہ ہوجا، ییٚتہِ چھا کانٛہہ زوارا؟ تٔمِس دِمہٕ تکلیٖف، سُہ تھایہِ پننہِ جایہِ تعظیٖم جناب زہرا سٕنٛدِ ناوٕ۔ بہٕ وَنہٕ، تُہۍ بوٗزِو، تُہۍ پرٛژھِو تِمن حاجن تہِ، تِمن زوارن تہِ، اَکُے ظُلُم چھُ جناب زہرا۔ کُس ظُلُم؟ دَپان، ییٚلہِ اوکُن چھُ پتہٕ گژھان، بہٕ چھُس وٕچھان بوٚڑ بارٕ مُصیٖبت۔ أمۍ سُنٛد مُصیٖبت چھُس وٕچھان، بہٕ چھُس وٕچھان جناب زہرا سُنٛد سُہ مُصیٖبت۔ کُس مُصیٖبت؟ یعنی وٕنکیٚنَس ییٚمہِ ساتہٕ جناب زہرا یور آیہِ نا، یہِ چھُ وٕنکیٚنَس پرٛٮ۪تھ أکِس گژھِ نا برونٛٹھ کُن جناب زہرا۔ مگر سُہ ما گژھِ؟ پرٛٮ۪تھ أکِس دوستدارَس چھُ یاد، جناب زہرا گژھِ نہٕ یِتھَے کٔنۍ کینٛہہ۔ سُہ گژھِ ہے، سُہ تُلہِ ہے زَتھ، مگر ییٚمہِ ساتہٕ تھپھ کَرِ نا، یہِ اوٚش تُہُنٛد رَٹہِ نا، مگر جناب زہرا آسہِ تَمہِ ساتہٕ تہِ اَکھ دستہِ مُبارک پہلٲیِتھ۔ یہِ ما چھُ مُصیٖبت جناب زہرا سُنٛد؟ یہِ چھُ مُصیٖبت جناب، بہٕ چھُس أکِس أکِس جوانَس دِوان دعویٰ کران جناب زینبَس سۭتۍ۔ اَتھ بے کسی کرم نیرُن۔ دَپان، بہٕ کیٛاہ چھُس وٕچھان؟ بہٕ چھُس وٕچھان مرگو۔ أمۍ ظُلمَن وَدنوونَس۔ أکِس أکِس دوستدار صٲب، کیٛاہ ظُلُم چھُ؟ سون ماس۔ جوانو، أکِس أکِس دوستدارس سون معصوم چھُکھ نوٗر۔ کیٛاہ کوٚرمُت؟ کیٛاہ کوٚرمُت جناب زہرا؟ دپان مویبو تِم رٔٹمٕتۍ دٔدۍ فٲطمہ۔ الل خان پانس نِش آلہٕ۔ بیمار مُضطرو شاہ حسن تہٕ تِم رٔٹمٕتۍ دٔدۍ فٲطمن پانس نِش آلہٕ۔ شاہ حسن تہٕ زو میون چھُ۔ دپان، ییٚمۍ جوانن دیُتنم نہ یاد، دپان، ییٚلہِ پکناوان چھِ اتھ قٲفلس، یہِ واتنووُکھ شام کِس بازرس منٛز۔ دپان، لُکھ چھِ کھٔتمٕتۍ چھتن پٮ۪ٹھ تماشہٕ وٕچھنہِ۔ کینٛہہ چھِ لایان سوٗر، کینٛہہ چھِ لایان نار، بیمارِ کربلا۔ دپان، بیمارِ کربلا چھُ غش گژھان۔ حضرت زینب چھِ بیمارِ کربلاہس گرا دٔچھنہِ اَندٕ روزان، گرا کھوورِ اَندٕ روزان۔ دپان، ییٚلہِ اتھ دربارس منٛز واتنٲیِکھ، ذٲکِر ونان، امہِ ساتہٕ کیٛاہ حال اوس بیمارِ کربلا سُنٛد؟ أکِس اگر ییٚتہِ بیمار چھُنہ کانٛہہ، أکِس دِمہٕ تکلیٖف۔ خۄدا تہٕ بیمارِ کربلا یِتھ راتس منٛز بخشا شفایہِ کُلی عطا کُلِ مومن بیمار۔ تُہۍ دیٖزِ کَن، امہِ ساتہٕ کیٛاہ اوس حال بیمارِ کربلا؟ اُمید چھم پرٛٮ۪تھ اکھ تُلہِ نَرِ۔ اوس نہٕ اِستاد ٹھہران۔ اے ظُلُم وٕچھِو حض، شامُک ظُلُم۔ تَوَے وَنان بیمارِ کربلا، ییٚلہِ پرٛژھہَس، ژےٚ کیٛاہ اوے سا؟ دوٚپنَکھ، شام، الشام، الشام۔ دَپان مَر گوٚو، اوس نہٕ اِستاد ٹھہران۔ بہٕ وٕچھٕ ییٚتہِ کۭتیٛاہ جوان تہٕ دوستدار چھِ، تِم وَنان، ؤسۍ ؤسۍ پٮ۪وان۔ ؤسۍ۔ کۭتیٛاہ جوان چھِ یِم بیمارِ کربلاہس تاران۔ اوس نہٕ اِستاد ٹھہران۔ ؤسِو۔ یِتھَے کٔنۍ مےٚ دیٖزِ وَنہٕ، داد دیٖزِ، ہترِ چھو بیماری کربلا سٕنٛدِ نظر۔ دپان مر گوٚو۔ اگر ییٚتہِ پرٛژھو نا کٲنٛسہِ بُزرگس، زٲنۍ مٲنِس، ذٲکرس، عٲلمس، دپوس بیمارِ کربلا اوس جوان، استاد کیازِ اوس نہٕ؟ وۄنۍ چھُس بہٕ دپان أسۍ ترٛاوو سٲلِم أتی، أسۍ ونو جناب زینبس، دپوس یا زینبا، اگر بیمارِ کربلا جوان اوس، استاد کیازِ اوس نہٕ ٹھہران؟ مگر اورٕ دِیہِ جناب زینب جواب۔ تَلہٕ حظ مےٚ دِ فقیٖرا کھان۔ دَپہِ مر گوٚو، ظُلما یاد ووتھم روزا۔ ہے، کیٛازِ اوس نہٕ روزان استاد؟ تس ٲسۍ زنجیٖر باد۔ أکِس أکِس دوزدارس آلو اُستخان پھُٹرٲومٕتۍ۔ کیٛاہ اوس افسرو، افسرو، ییٚمۍ وُچھ پٔتۍ تُہۍ بِہِو پتھر۔ بس، مےٚ نِیِو سا مِصرٕ پرنہٕ توٚتُے۔ بس۔ دیُتُس دوٚپُس صُبحس۔ دَپان، ییٚلہِ اَتھ دربارِ یزیدس پٮ۪ٹھ۔ دَپان مرگو صدو بیمارِ کربلا ٹُکرو۔ یا تٔمۍ وُچھ بہٕ۔ صبر، صبر، صبر۔ دَپان واریاہ لُکھ چھِ۔ زٔمِس نہٕ دیٖزیو وَننہٕ۔ کیٛازِ ییٚمۍ جوانَن دِژ نہٕ جناب زینبٕچ بے کسی یاد، نَتہٕ پَرٕ ہا۔ أتی کَرٕ ہا دُعا۔ مگر حضرت زینبَن یِم زٔمِس نہٕ پَرٕ مُصیٖبت۔ تُہۍ کٔرۍزِ بِہتھٕے دیٖزِ اَکھ اَکھ قطرہ أمِس جناب زینبَس۔ دَپان یِم تَماشہٕ چھِ وُچھان جناب زینبَس۔ اَتہِ ما چھُس کانٛہہ؟ دٔچھُن کھووُر دیُتُن نظرا۔ کیٛاہ دوٚپُن؟ دوٚپُن، کُنہِ کَنہِ یِکھ نا مُشکِل کُشا میانہِ بابا۔ دَپان، جناب عباسُن سر، سٲلِم سر چھِ نیزن سوار، مگر جناب عباسُن سر چھُ بے اختیار۔ گرا چھُ پٮ۪وان پتھر، بیٚیہِ چھِس تھاوان، بیٚیہِ چھُ پٮ۪وان پتھر۔ یہِ چھُ یژھان اظہارِ جناب زینب کرُن، کیازِ جناب زینب چھِنہ پٔتۍ کٔرٕستٕے، سُہ چھُنہ بے کس۔ دَپان اُمہِ کُلثوم أنِن نزدیٖک، اَتہِ ما چھِ کانٛہہ جناب زینب، اَکہِ اَتھٕ روٚٹُن بیمارِ کربلا پانس سۭتۍ۔ دَپان، یُس شام آسہِ زوال گوٚمُت، تٔمِس دِم تکلیٖف۔ یُس گژھُن چھُنہ یژھان، دَپہِ بہٕ گژھٕ ہا شامس منٛز۔ اکھ جوان، اکھ بُزرگ روزِ اِستاد، سُہ زٲیِر ییٚمِس اِرادٕ۔ دوٚپنَس، بیٚنہِ دِدیو، ژٕ وات عباس۔ اَتھ یَتھ بہٕ جاری اکبرس، وۄداے علی۔